مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ، بہٕ چھَس اپیٖل کران، بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ یہِ چھا سرینگرٕچ، یہِ چھا بیٚیہِ کُنہِ ڈسٹرکٕچ، ییٚمہِ تہِ ڈسٹرکٕچ چھِ، تَمہِ تہِ ڈسٹرکٕچ چھِ، مگر چھےٚ یہِ کٔشیٖرِ ہٕنٛزٕے کوٗر۔ السلام علیکم دوستو، مجھے امید ہے آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، اس ویڈیو میں ہم بات کرنے والے ہیں ایک کشمیری بہن کے بارے میں، جو سسرال والوں سے تنگ آ کر آج اس نے دنیا والوں کے سامنے اپنی دل کی بات رکھ لی۔ دوستو، ایسا اس نے کیوں کیا کہ وہ سسرال والوں سے تنگ آ گئی؟ ایسا کیوں کرتے ہیں لوگ کہ کسی کی بیٹی کو خوشیوں کے ساتھ اپنے گھر لاتے ہیں، گھر لا کر اسے ہی پرایا کر دیتے ہیں؟ آخر کب سدھرے گا ہمارا سماج؟ آخر بہو بھی بیٹی ہوتی ہے۔ دوستو، آپ کو اس ویڈیو میں سب کچھ سمجھ میں آ جائے گا۔ ویڈیو کو اینڈ تک ضرور دیکھنا اور اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ ایسی کون سی بات ہے جسے وہ دنیا کے سامنے لانے پر مجبور ہو گئی؟ چلو دوستو، آپ بھی اس ویڈیو کو دیکھ لیجئے۔ مہربانی کر کے ویڈیو کو اینڈ تک ضرور دیکھنا۔ اگر کوئی فیس بک پیج پہ دیکھتا ہے تو مہربانی کر کے پیج کو فالو کرو۔ اگر یوٹیوب چینل سے دیکھتا ہے تو یوٹیوب چینل کو سبسکرائب کرنا نہ بھولنا۔ چلو دوستو، آپ بھی اس ویڈیو میں دیکھ سکتے ہو آخر وہ کیا کہہ رہی ہے، اس کے بعد ہم بات کرتے ہیں۔ اَسہِ کوٚت گٔے سُہ اِنسٲنیت؟ سانٮ۪ن ماجٮ۪ن منٛز کوٚت گٔے سُہ اِنسٲنیت؟ تِم چھِنہ نۄشَن پَنٕنۍ کوٗر سَمجھان کِہیٖنۍ۔ ییٚمِس کورِ ہٕنٛز بہٕ وٕنکیٚنَس کَتھ چھَس کَران، بہٕ ہٮ۪کہٕ نہٕ نہ أمۍ سُنٛد ناو ؤنِتھ، نہ ہٮ۪کہٕ بہٕ أمۍ سُنٛد فیس رِویٖل کٔرِتھ، تہٕ نہ ہٮ۪کہٕ بہٕ أمۍ سٕنٛز آواز تِتھ کٔنۍ بوزنٲوِتھ۔ أمۍ چھُ مےٚ ویٖڈیو اَکھ سوٗزمُت، یَتھ منٛز یہِ کَتھ چھےٚ پانہٕ کَران اور أمۍ سٕنٛز یہِ رِکوٮ۪سٹ چھُ کہِ أمۍ سٕنٛز یُس آواز چھُ، سُہ گژھِ چینج یِنۍ کَرنہٕ، کیٛازِکہِ أمِس ما لَگہِ وٲرۍوٮ۪ن پَتہ۔ وٲری چھِ أمِس واریاہ ظُلُم کَران، سِتَم کَران، تہٕ وٲری چھِ أمِس یَژھان کٔڑِتھ ژھٕنُن۔ تِم چھِنہٕ یَژھان أمِس گَرٕ دیُن کَرنہٕ کِہیٖنۍ۔ تِم چھِ وَنان، "أسۍ کَرو أمِس ڈِوورس، یُس أمِس خانٛدار چھُ، تٔمِس کَرو دوٚیِم خانٛدر۔" مگر ناظریٖن محترم، یِہوٚے چھِ اَسہِ منٛز اِنسٲنیت روٗزمٕژ۔ أسۍ ہے مُسلمان چھِ، اَسہِ پَزِ یہِ کَرُن۔ أزِچ میٛٲنۍ میسیج چھِ تِمَن ماجٮ۪ن خٲطرٕ، یِم پنٛنٮ۪ن نۄشَن پٮ۪ٹھ ظُلُم چھِ کَران، تِمَن سِسٹَر اِن لازَن خٲطرٕ، یِم منٛزٕ چھِ اَژان یِمَن نۄشَن، یِمَن چھِنہٕ دِوان گَرٕ کَرنہٕ، تِمَن درٛیَن خٲطرٕ چھُ یہِ میسیج، یِم پنٛنٮ۪ن، تۄہہِ آسیو پامپرَس منٛز وٕچھمُتُے کہِ درٛے أکۍ مٲر پنٛنی بٲے کاکٕنۍ، مگر اَسہِ گژھِ نہٕ یُتھ کانٛہہ بیٚیہِ تہِ کانٛہہ سٹوری گژھو نہٕ أسۍ گژھٕنۍ آزٕ کرنہِ کہِ وَلہٕ حظ، آز حظ مٲرٕکھ فلٲنۍ جایہِ یہِ کوٗر۔ مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ، بہٕ چھَس اپیٖل کران، بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ یہِ چھا سرینگرٕچ، یہِ چھا بیٚیہِ کُنہِ ڈسٹرکٕچ، ییٚمہِ تہِ ڈسٹرکٕچ چھِ، تَمہِ تہِ ڈسٹرکٕچ چھِ، مگر چھےٚ یہِ کٔشیٖرِ ہٕنٛزٕے کوٗر۔ ییٚمِس کٔشیٖرِ ہٕنٛزِ کورِ پٮ۪ٹھ کٔرِو اِنصاف۔ خۄدارا، خۄدارا، نۄش سمجھُن کوٗر، نۄشہِ پٮ۪ٹھ متہٕ کٔرۍتو ظُلُم، متہٕ کٔرۍتو ظُلُم۔ مےٚ چھَنہٕ راتَس یِوان نِندرٕے، نہ چھُ مےٚ دۄہَس قرار۔ یہِ چھُنہٕ مےٚ اس لیے کینٛہہ کہِ مےٚ چھُ جِن، یا بہٕ چھَس کھوٗژمٕژ، یا مےٚ چھِ کٲنٛسہِ تٲویٖز کٔرمٕتۍ، یا مےٚ چھُ کانٛہہ ڈِپرٛٮ۪شَن۔ یہِ چھُنہٕ بِلکُل تہِ کِہیٖنۍ۔ بہٕ چھَس صرف یُتُے یوت آسان سونٛچان کہِ میٛٲنۍ موت کِتھ کٔنۍ آسہِ، مےٚ کِتھ کٔنۍ مَرُن چھُ۔ لُکھ چھِ مَران ہارٹ اَٹیک سۭتۍ، لُکھ چھِ مَران ایٚکسِڈٮ۪نٛٹ سۭتۍ، لُکَن چھِ سجدَس منٛز تہِ موت یِوان، لُکَن چھِ نِندرِ منٛز تہِ موت یِوان، لُکھ چھِ بٮ۪مار گژھان، پَتہٕ چھِ تِم مَران۔ مگر بہٕ چھَس سونٛچان، مےٚ کِتھ کٔنۍ آسہِ موت؟ مےٚ وال نہٕ تَبرِ دَب، بہٕ مَرا تَبرِ سۭتۍ، بہٕ مَرا شرٛاکہِ سۭتۍ، کِنہٕ مےٚ چھِ کُنہِ کٔدلہٕ پٮ۪ٹھٕ وۄٹھ دِنۍ، کِنہٕ بہٕ دِمہٕ پانَس پھٲسۍ؟ مےٚ کُس مارِ؟ مےٚ ماریا ہَش، مےٚ ماریا درٛوے، مےٚ ماریا زام، کِنہٕ مےٚ مارِ خانٛدار؟ بہٕ کِتھ کٔنۍ مَرٕ؟ بہٕ مَرا مٲلۍ سٕنٛدِ ٹٮ۪نشَن سۭتۍ، کِنہٕ بہٕ مَرٕ ماجہِ ہٕنٛدِ ٹٮ۪نشَن سۭتۍ؟ مےٚ کیٛاہ چھُ کَرُن؟ یِہے سونٛچان سونٛچان چھَنہٕ مےٚ نِندرٕے یِوان۔ مےٚ کَرُن چھُ تہٕ مےٚ کَرُن کِتھ کٔنۍ چھُ؟ بہٕ مَرٕ تہٕ بہٕ کَمہِ ویپنہٕ سۭتۍ مَرٕ؟ سُہ آسیا شرٛاکھ، سُہ آسیا تَبٕر، کِنہٕ سُہ آسہِ توٗلی دٔج، کِنہٕ کٲنٛسہِ ہٕنٛدِ اَتھو سۭتۍ مَرٕ بہٕ؟ مےٚ چھُنہٕ تَران فِکری، ییٚتہِ یِم اَستان تہٕ کَمہِ خٲطرٕ؟ یِمَن اَستانَن منٛز واز آسان پَران تہٕ کٕم آسان پَران؟ دوستو، آپ نے اس ویڈیو کو دیکھا ہے، مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ اگر کوئی اس ویڈیو کو فل دیکھنا چاہتا ہے، کمنٹ سیکشن میں میں نے لنک دی ہے، مہربانی کر کے اس لنک پر کلک کرنا اور اس ویڈیو کو فل واچ کرنا۔ چلو دوستو، میرا آج کا ویڈیو اتنا ہی۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔